بسم الله والصلاة والسلام على رسول الله. ما بعد، إذا شيء مجد أبو بكر زاد التعمير سنس قامس بيت بوري سندر يشمن نس هارن تنغدج إذا شيء أك هز الحمد لله أك بارشن ونيت إنكمبليت يعني حمام أشي وميت كي يوم تهمز دوس أحباب يفيديو وشن رب سن رضا خاطر اور اللہ تعالیٰ سن خوشنودی خاطر کرن تم یت مسجد پن حل حل مال مز تعاون تو مدد تاکہ یت رب سن گھر مز آسن مسلمان نماز پڑھن اور پتہ آسن رب سن عبادت کرن اور تمیک اجر انشاء اللہ تہ واتان ات مز انشاء اللہ شرکت کرن اللہ تعالیٰ کرن تہد یہ تعاون قبول یہ بن تہد خاطر باعث رحمت باعث مغفرت اللہ تعالیٰ کرن تہد تمام حسنات قبول اللہ تعالیٰ کرن تہد تمام مشکلات سہل تہ آسان اور اچھی امید کہ تُہۍ کٔرِو پنٕنہِ طاقتہٕ مُطابِق بھرپوٗر اِنشاء اللہ اَتھ اِنشاء اللہ مَدَد تہٕ معاونت. مےٚ چھِ بیٚیہِ بیٛاکھ یہِ کہِ یہِ مسجِد چھِ الحمدُاللہ ماشاء اللہ وٕنۍکٮ۪س تعمیٖر سَپدان اور یَتھ چھِ کینٛہہ وٕنہِ تہِ قرض دٲری یُس زَن اَسہِ وۄمید کَران چھِ کہِ وِدِن ڈیز اگر تُہۍ پَنُن تعاوُن ہٲیِو تہٕ اِنشاء اللہ یہِ قرض دٲری گژھِ دوٗر اور رۄب سُنٛد گَرٕ اِنشاء اللہ روزان آباد اور اَسہِ سٲری کَرُن چھُنہٕ اَتھ منٛز مَدَد تہٕ معاونت. اللہ تعالیٰ کٔرِن سون یہِ اِنشاء اللہ یہِ معاونت قبوٗل اور رب کٔرِن تُہٕنٛدۍ تمام مُشکِلات سہل تہٕ آسان. بارکُم اللہ فیٖک. اَسلامُ علیکُم وَرحمتہ اللہ وَبَرکاتہ.